السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یِتھ کٔنۍ تُہۍ سٲری چھِو زانان کہِ آصفہ بشیر آیہِ بڑٕ بے رحمی سان قتل کرنہٕ۔ تہٕ واریاہ چھِ ونان، یہِ ہسا اوس اہل تشیع۔ چاہے یہِ اہل تشیع اوس یا سنی برادری ہُنٛد اوس، میانہِ حساب چھُنہٕ أمِس کٕہٕنۍ تہِ مذہب، کیازِ أمۍ قٲتلن، أمۍ لعنتین کٔر انسٲنیت شرمسار۔ شیطان تہِ آسہِ منٛدچھان یتھ پاک رٮ۪تس منٛز، یتھ ماہِ رمضان کِس رٮ۪تس منٛز کۄم نامۂ اعمال تہٕ کۄم کارِ بد چھِ یِوان انجام دِنہٕ۔ کم سے کم اگر أسۍ مٲلِس ماجہِ ہُنٛد مانو، تِم چھِنہٕ غلط ونان کِہیٖنۍ۔ چاہے جوان نیٚچو ٲسِن یا جوان کوٗر ٲسِن، اگر أسۍ تتھ نقشہِ قدمس پٮ۪ٹھ پکو، کم سے کم پیٚہن نہٕ اسہِ آز یِم مُصیبت وٕچھِنۍ کینٛہہ۔ بہٕ تہِ ونہٕ یا بیٛاکھ تہِ بنایہِ ویڈیو، یا وٕنیُک تانۍ کۭتیاہ ویڈیو بنٲیِکھ، سٲری ونان، "اس کو انصاف دو، اس کو وہ دو، اس کو یہ دو۔" چاہے کٲنٛسہِ جوانس چھُ ماران یا یِتھ کٔنۍ یہِ بیٚنہِ آیہِ قتل کرنہٕ، یہِ دگ زانہِ وٕنکٮ۪س أمۍ سُنٛد مول موج، باقٕے ہیٚکہِ نہٕ کٕہٕنۍ کٔرِتھ کینٛہہ۔ تٔمِس اوس قضا، سۄ گٔے یہِ دُنیا ترٛٲوِتھ۔ پگاہ چھِ ماہِ رمضانٕچ عیٖد یِنہٕ واجِنۍ۔ أمۍ سٕنٛز موج، أمۍ سُنٛد مول، تِم کِتھ کٔنۍ کرن صبر أمۍ سُنٛد یہِ دوٗرٮ۪ر؟ وۄنۍ کانٛہہ مرِ پننہِ قضا، سۄ چھِ الگ کتھ، مگر یِتھ کٔنۍ تا دورِ قیامت تام پیٚیہِ یِمن ودُن۔ سٲنۍ کوٗر آیہِ قتل کرنہٕ۔ خبر ییٚمہِ ساتہٕ قتل کٔرٕکھ، تمہِ ساتہٕ ما آسہِ ہس ونُن کینٛہہ، کِتھ کٔنۍ آسن قتل کٔرمٕژ، کھیوٚمُت آسہِ نہٕ کینٛہہ، فاقے ما آسہِ ہا۔ کم کم مُصیبت چھِ پٮ۪وان اَسہِ وٕچھِنۍ۔ اللہ تعالیٰ بچٲیِن یِتھیو کارِ بدو نِش۔ جٲیِز چھُ کر غٲرن گِلے، أسۍ مٲرۍ بس پننی شرن۔ خنجرن چھےٚ باقٕے تشنگی، وُنہِ ژٔج نہٕ بۄچھِ ییٚتہِ مقبرن۔ تو اگر چینلہِ پٮ۪ٹھ گۄڈٕنِچ لٹہِ، چینل کٔرۍزیو سبسکرایب، بیٚیہِ تھٲوزیو بیل نوٹیفکیشن تہِ آلس پٮ۪ٹھ، تاکہِ یُس تہِ یِنہٕ وول ویڈیو آسہِ، تَمِچ نوٹیفکیشن واتہِ ساروی گۄڈٕ تۄہہِ نِش۔ اللہ حافظ۔